بیرے بیرے، 1200 بیرے۔ بیرے اَکہِ تلہٕ گگرا درٛاو، گگرس پتہٕ پتہٕ 1200 پوٗتۍ، پوٗتِس پوٗتا زاو۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ نمسکار، ؤلِو شروع کرو۔ آزُک گۄڈٕنیُک لفظ چھُ ژٮ۪نٛگُن۔ ژٮ۪نٛگُن چھِ أسۍ تَمہِ وِزِ تٔمِس نفرس ونان، ییٚمۍ کانٛہہ کٲم کٔرِتھ تَمہِ کامہِ ہٕنٛزِ کامیٲبی پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ خوشی اظہار کرُن آسہِ شروع کوٚرمُت۔ عموٗماً چھِ أسۍ ژٮ۪نٛگُن تَمہِ وِزِ ونان، ییٚمہِ وِزِ کانٛہہ نفر بوسٹ آسہِ کران۔ کُج۔ کُج چھِ عموٗماً أسۍ لۄکٹِس کُلِس ونان۔ لۄکٹٮ۪ن کُلٮ۪ن سۭتۍ یِم زَن شرٛبز تہٕ بُشِز چھِ آسان، تِمن تہِ چھِ أسۍ کُنہِ کُنہِ وِزِ کُج ونان۔ کُج چھِ أسۍ کٲنٛسہِ اِنسان سٕنٛدِس ناوَس سۭتۍ تہِ استعمال کران۔ عموٗماً چھُ اَمیُک مطلب آسان کہِ یہِ چھِ سٮ۪ٹھاہ لۄکُٹ یا موسوٗم۔ کینٛہہ مثالہٕ چھِ ماتہٕ کُج، کُجہِ مال، زۄپہٕ کُج۔ ترٛیٚیِم لفظ چھُ بیر۔ بیر ہیٚکہِ گرس أنٛدرٕ تہِ ٲسِتھ یا گرس نیٚبرٕ تہِ ٲسِتھ۔ اگر أسۍ لِٹرلی ٹرانسلیشن کرو، بیر گٔے باؤنڈری۔ مگر یِم پتھ کالٕکۍ مکان ٲسۍ کٔشیٖرِ منٛز آسان، یِم میٚژِ سۭتۍ ٲسۍ بنیمٕتۍ آسان، تتھ منٛز ٲس ہر دارِ تلہٕ کنٮ۪تھ آسان بیر، تہٕ عموٗماً ٲسۍ تتھ بیرِ پٮ۪ٹھ ٲسۍ گِلاسہٕ تھاوان یا کپ پلیٹ تھاوان یا کِتابہٕ تہِ تھاوان۔ ٲخری لفظ آزُک چھُ سر۔ پرٛانہِ لٹہِ کٔر اَسہِ کۄلہِ ہٕنٛز کتھ۔ کۄل گٔیے دٔریاو، سر گوٚو لیک۔ یِم ٲسۍ آزٕکۍ لفظ تہٕ تِہُنٛد مطلب۔ ؤلِو وۄنۍ کرو شروع آزچہِ پرٛژھٕ۔ آزٕچ گۄڈٕنِچ پرٛژھ چھِ، برونٛٹھٕ برونٛٹھٕ کُجہِ مال بجلی ہٮ۪تھ، پتہٕ پتہٕ ڈُم ڈُم باجا ہٮ۪تھ۔ برونٛٹھٕ برونٛٹھٕ کُجہِ مال بجلی ہٮ۪تھ، پتہٕ پتہٕ ڈُم ڈُم باجا ہٮ۪تھ۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گٔیہِ وُزمل تہٕ گگراے۔ دوٚیِم پرٛژھ، بیرے بیرے، 1200 بیرے، بیرے اَکہِ تلہٕ گگرا درٛاو، گگرس پتہٕ پتہٕ 1200 پوٗتۍ، پوٗتِس پوٗتا زاو۔ وارٕ وارٕ۔ بیرے بیرے، 1200 بیرے، بیرے اَکہِ تلہٕ گگرا درٛاو، گگرس پتہٕ پتہٕ 1200 پوٗتۍ، پوٗتِس پوٗتا زاو۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گوٚو ریٚیہِ اول۔ ریٚیہِ ٲلِس منٛز یُتھُے اکھ بٔڑ ریٚے نیران چھِ، تٔمِس چھِ پتہٕ پتہٕ لۄکٕٹۍ لۄکٕٹۍ ریٚیہِ واریاہ ساسہٕ بدے نیران۔ ترٛیٚیِم پرٛژھ، منٛز باغ سرس دزان نار۔ منٛز باغ سرس دزان نار۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گوٚو سماوار۔ سماوارس چھِ أنٛدۍ أنٛدۍ آسان آب یا مۄغل چاے یا شیٖر چاے، تہٕ منٛز باغ چھِس تیٚنٛگل آسان تہٕ تِم تیٚنٛگل چھِ دزان آسان۔ پوٗنٛژِم پرٛژھ، ییٚتہِ گٔیَس تہٕ بۄنہٕ لوٚبُم، اَتھٕ لوگمَس تہٕ تتُر ووٚتھُم، للوان للوان گرٕ واتنووُم۔ ییٚتہِ گٔیَس تہٕ بۄنہٕ لوٚبُم، اَتھٕ لگومَس تہٕ تتُر ووٚتھُم، للوان للوان گرٕ واتنووُم۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گوٚو تیٚنٛگُل۔ یِم ٲسۍ آزچہِ پرٛژھٕ تہٕ تِمن منٛز استعمال گژھن وٲلۍ کینٛہہ لفظ۔ کمنٹ کٔرتو، لایک کٔرتو، شیئر کٔرتو۔ جمعہ دۄہ میلو بیٚیہِ۔ نمسکار۔